حج چھُ اکھ سۄ عظیٖم عمل یتھ زن واریاہ رٕتۍ مقاصد چھِ اور واریاہ زیادٕ فٲیدٕ چھِ، اور بیٚیہِ چھِ یہِ ساروی کھۄتہٕ اہم چیٖز کہِ یہِ چھِ اہم عباداتو اندر اکھ عظیٖم عبادت بیان کٔرمٕژ رۄبِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم چیٖز زِ حج چھُ گۄنہن، بالکل تمام گۄنہن مٹاوان۔ ترٛیٚیِم چیٖز زِ حٲج صٲب، أمۍ سٕنٛدۍ تمام گۄناہ چھِ یِوان معاف کرنہٕ، ییٚلہِ زن یہِ برابر اَمِکۍ حجِکۍ تمام شروٗط تہٕ احکام پوٗرٕ کرِ۔ اور یہِ چھُ واپس یِوان تِتھے پٲٹھۍ زن تہِ چھُ یہِ آسان اَمے دۄہ ماجہِ زامُت، یعنی بالکل پاک و صاف گۄنہو نِش۔ ژوٗرِم چیٖز زِ حجِ مبروٗرُک بدلہٕ چھُ جنت کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، پوٗنٛژِم چیٖز، پَے در پَے حج تہٕ عمرہ کرن وٲلِس چھِ اللہ رب العزت محتٲجی تہٕ فقر و فاقگی نِش آزاد کران، دوٗر کران۔ سنن ابن ماجہ، کتاب المناسک، حدیث نمبر 2887، راوی چھُ عمر رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ وٕچھُن آسہِ۔ شیٚیِم چیٖز، حجاج کرام یِم زن آسن یا عمرہ کرن وٲلۍ، یِم چھِ اللہ رب العزت سٕنٛدۍ مہمان۔ گوٚو، یِم چھِ رۄب سٕنٛدۍ مہمان، یہِ چھِ سٮ۪ٹھاہ زیادٕ عظمت یِمن کٔرمٕژ عطا رۄبِ کائناتن۔ سٔتِم چیٖز زِ حجاج کرام یہِ کینٛژھا منٛگن حجس دوران، عمرہس دوران، یِمن چھُ سُہ عطا کران رۄبِ کائنات، اور حجاج کرامن ہٕنٛدۍ دعا چھُ قبوٗل کران حضرت اللہ جل وعلا۔ ٲٹھِم چیٖز زِ حجس دوران اگر کٲنٛسہِ اِنسانس موت واقع گوٚو، قیامت کہِ دۄہ وۄتھِ سُہ تلبیہ پران پران۔ اللہ اکبر، یہِ چھِ بٔڑ عظمت۔